اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ٹاٹھیو بچو، آز چھِ أسۍ پران بدنٕچ صفٲیی۔ پیج نمبر چھُ 34۔ بدنٕچ صفٲیی۔ جراثیم، خوردبین، بدن، مسواک۔ اور تہٕ دوٚر روزنہٕ باپتھ چھِ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکہِ نِکہِ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھِ خوردبیٖن سۭتۍ وُچھنہٕ پٮ۪وان۔ خوردبیٖن چھُ اکھ ساینس آلہٕ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ بدنٕچ صفٲیی۔ ٹاٹھیو بچو، بدنٕچ صفٲیی یعنی جسمٕچ صفٲیی، جسمٕچ صفٲیی۔ جراثیم۔ جراثیم گٔے تِم نِکۍ نِکۍ کیٚمۍ یِم نہٕ أسۍ أچھو سۭتۍ چھِ اَتھِ یِوان کینٛہہ۔ خوردبیٖن۔ خوردبیٖن گوٚو سُہ ساینسی آلہ ییٚمہِ سۭتۍ أسۍ نِکۍ نِکۍ کیٚمۍ چھِ وٕچھان۔ تِم کیٚمۍ چھِ أسۍ وٕچھان یِم نہٕ أسۍ أچھو سۭتۍ ہٮ۪کو وٕچھِتھ کینٛہہ، تِم چھِ ہٮ۪کان أسۍ خوردبیٖن سۭتۍ وٕچھِتھ۔ بدن۔ بدن گوٚو جسم۔ مسواک۔ مسواک گوٚو ییٚمہِ سۭتۍ أسۍ پنٕنۍ دَنٛد چھِ صاف کران۔ اور تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ ٹاٹھیو بچو، پنُن صحت تھاونہٕ خٲطرٕ کیٛاہ چھُ، صحت ٹھیٖک تھاونہٕ خٲطرٕ کیٛاہ چھُ ضروٗری؟ أسۍ گژھو پنُن بدن صاف تھاوُن۔ ییٚلہِ أسۍ پنُن بدن صاف تھاوو، تیٚلہِ روزو أسۍ ٹھیٖک۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ اگر خۄدا بچٲیِن، أسۍ کرو نہٕ پنُن پان ٹھیٖک کینٛہہ، بدنس منٛز کیٛاہ چھِ سَمان؟ مل۔ تتھ ملس منٛز کیٛاہ چھِ زٮ۪وان؟ نِکۍ نِکۍ کیٚمۍ۔ نِکۍ نِکۍ کیٚمۍ۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان۔ تِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن کیٛاہ چھِ ونان؟ جراثیم۔ اگر بدن تھاوو نہٕ صاف کینٛہہ، تتھ منٛز چھِ مل زٮ۪وان، ملس منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ تِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن کیٛاہ چھِ وَنان ٹاٹھیو بچو؟ جراثیم۔ کیٛاہ چھِکھ وَنان؟ جراثیم۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم کیٛاہ چھِ کَران؟ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھِ خوردبیٖن سۭتۍ وٕچھنہٕ پٮ۪وان۔ خوردبیٖن چھُ اَکھ ساینسی آلہٕ۔ خوردبیٖن کیٛاہ چھِ؟ اَکھ ساینسی آلہٕ۔ اَمہِ سۭتۍ چھِ یِوان یِم جراثیم وٕچھنہٕ۔ یِم چھِ آسان جراثیم واریاہ نِکۍ، أسۍ چھِنہٕ ہٮ۪کان أچھو سۭتۍ وٕچھِتھ کینٛہہ۔ أسۍ کَمو سۭتۍ چھِ وٕچھان؟ خوردبیٖن سۭتۍ۔ اسلم چھُ رُت شُر۔ اسلم چھُ أکِس شُرِس ناو۔ دَپان، یہِ ہسا چھُ واریاہ رُت شُر۔ سُہ چھُ بدن صاف تھاوان۔ سُہ کیٛازِ چھُ رُت شُر؟ سُہ چھُ پَنُن جسم صاف تھاوان۔ سُہ چھُ پَنُن جسم صاف تھاوان۔